آمین یا رب العالمین۔ معزز، قابل قدر، بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ خیرا و احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات چھِ یِوان تٔمِس رب العالمین کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ، ییٚمۍ رب العالمین أسۍ ییٚتٮ۪ن وٕنکیٚنَس بحیثیت مسلمان یتھ عظیم جامعس اندر جمع کٔرۍ، تہٕ بیٚیہِ سٕنٛدۍ بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت حضرت احمد مجتبیٰ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ معزز سامعین، آز چھُ ماہ ذی الحجہ 19 تاریخ، یُس اسلامی کیلنڈرُک ٲخری رٮ۪تھ وٕنکیٚن چلان چھُ، اَمیُک 19 تاریخ چھُ آز۔ ییٚتٮ۪ن یہِ ماہ ذی الحج تہٕ ماہ محرم الحرام قربٲنی ہُنٛد درس أسۍ دِوان چھِ، تَتٮ۪ن چھِ یَتھ عظیٖم رٮ۪تَس اندر، ییٚمہِ کِس ماہ ذی الحج کِس 18مِس تاریخس پٮ۪ٹھ چھُ گوٚمُت، چھُ عرس مبارک حضرت سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ یعنی ییٚمہِ کِس 18مِس تاریخس پٮ۪ٹھ چھُ شہید سپُدمٕتۍ اسلام باپتھ سیدنا عثمان غنی رضی اللہ تعالیٰ، ییٚمۍ سُنٛد بیٛاکھ لقب چھُ حضرت سیدنا عثمان ذی النورین رضی اللہ تعالیٰ عنہ۔ ذی النورین کیٛازِ چھِس ونان؟ تِکیٛازِ أمِس ٲسۍ حضور صلی اللہ علیہ وسلم ہٕنٛز زٕ دۄختر یکے بعد دیگرے نکاحس اندر۔ گۄڈٕنیتھ ٲس حضرت رقیہ رضی اللہ تعالیٰ عنہا، اور تٔمۍ سُنٛد انتقال پُر ملال سپدنہٕ پتہٕ کٔرمٕژ عطا رسول اللہ صلی اللہ علیہ وسلم دوٚیِم دۄختر، ییٚمۍ سُنٛد نام مبارک اوس حضرت اُم کلثوم رضی اللہ تعالیٰ عنہا۔ یعنی ییٚلہِ أسۍ نظر ترٛاوو تاریخس اندر، کٕہٕنۍ تہِ شخص چھُنہٕ سُہ عثمانِ غنیَس ورٲے۔ کٕہٕنۍ تہِ شخص چھُنہٕ سُہ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہس ورٲے، ییٚمِس زٕ دۄختر آسن نکاحس اندر عطا کٔرمٕژ کٲنٛسہِ نبی۔ یِم تہِ انبیاء کرام یوٚتام آیہِ نا، کم و بیش 1,24,000 پیغمبر آیہِ نا، کٲنٛسہِ پیغمبرن چھِنہٕ پننہِ زٕ دۄختر دِژمٕژ کٲنٛسہِ شخصس۔ صرف چھُ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، ییٚمِس زٕ دۄختر عطا کرِ جناب محمد صلی اللہ علیہ وسلم۔ یہِ چھا سۄ شان، یۄس شان نہٕ کٲنٛسہِ، یۄس وٲحد ٲس صرف کٔمِس؟ سیدنا عثمان غنی رضی اللہ عنہ۔ اور أمۍ سٕے سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ متعلق چھُ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم، "لكل نبي رفيق۔" ہر کُنہِ نبیَس آسہِ رفیق فی الجنت، ہر کُنہِ نبیَس آسہِ رفیق جنتس اندر۔ ہر کٲنٛسہِ نبیَس آسہِ رفیق، یار، سٲتھی جنتس اندر۔ "ورفيقي في الجنة عثمان۔" فرموو رسول اللہ، سون رفیق آسہِ جنتس اندر سیدنا عثمان۔ یہِ چھُ فرمان محمد رسول اللہ۔ معزز سامعین، یِہوٚے سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، یُس خلیفہ ثوم، ترٛیٚیِم خلیفہ۔ اور اسلامس اندر ییٚتٮ۪ن کۭژاہ شہادت گٔے، مگر کینٛہہ شہادت چھِ سٮ۪ٹھاہ الگ تریٖن شہادت، کینٛہہ شہادت چھِ الگ شہادت۔ اور تِمو شہادتو منٛز چھِ اکھ شہادت سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ شہادت۔ اتھ چھِ اکھ انوکھی شان حٲصِل، اتھ چھِ اکھ الگ شان حٲصِل۔ مثلاً، یِم تہِ اسلام باپتھ شہید گٔے، کٲفرو کوٚر ظُلم، کٲفرو کوٚر ستم، تَمہِ پتہٕ آیہِ شہید کرنہٕ۔ مگر شہید گژھنہٕ پتہٕ گٔے تتھ ظُلمس منٛز کمی، گٔے تتھ ظُلمس منٛز۔ مثلاً، ییٚمہِ شخصن ایمان اوٚن، أمِس پٮ۪ٹھ سپُد کٲفرن ہُنٛد ظُلمُک بوٗچھا۔ کٲفرو ترٛوو نہٕ کٕہٕنۍ تہِ موقعہٕ یتھ منٛز یِمو أمِس مُسلمانس پٮ۪ٹھ ظُلم کوٚر۔ اور یوٚت کال بیٖٹھ نہٕ پردٕ پتھر، یوٚت کال نہٕ شہادتس واتنٲیِکھ صحابہ کرام یا باقٕے۔ مگر سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛز شہادت چھِ سۄ شہادت، تِمو شہادت، تِمن شہداہن منٛز چھُ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ یِم شہید آیہِ، مگر ظُلمس منٛز ووت تَمہِ پتہٕ تہِ زیادٕ۔ یِمو شہید کٔرۍ، تِمو کٔر نہٕ ظُلمس منٛز کمی۔ تِم چھِ کینٛہہ شہادت، مثلاً اکھ شہادت چھِ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ شہادت۔ بیٛاکھ شہادت چھِ سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ ییٚلہِ تِم شہید کرنہٕ آیہِ، تَمہِ پتہٕ ما بخشن۔ تَمہِ پتہٕ تہِ آو جسمِ نازس سۭتۍ بے حرمتی کرنہٕ، سر ناز آو ژٹنہٕ۔ اور باقی یِم تہِ ازواج، یِم تہِ باقی دختر آسہٕ، یِم تہِ باقی خاتوٗن آسہٕ اہلِ بیتو منٛز، تِمن سۭتۍ آو ظُلم تہٕ جبر۔ جسمِ نازس سۭتۍ آو بے حرمتی کرنہٕ۔ یِتھے پٲٹھۍ سیدنا امیر حمزہ رضی اللہ تعالیٰ عنہ سٕنٛز شہادت۔ ییٚلہِ تِم شہید کرنہٕ آیہِ، مگر شہید گژھنہٕ پتہٕ تہِ آو نہٕ تِمن بخشنہٕ کِہیٖنۍ۔ تِمن سۭتۍ آو نَیہِ سرٕ نوٚو ظُلم کرنہٕ۔ نوٚو تکلیف آو واتناونہٕ سیدنا حضرت حمزہ رضی اللہ تعالیٰ عنہ۔ یعنی تِہنٛدۍ اعضا آیہِ۔ یِتھے پٲٹھۍ کینٛہہ شہادت چھِ اسلامس اندر تِم، یِمن اکھ الگ شان چھُ حٲصِل، یِمن اکھ الگ شان چھُ حٲصِل۔ اور بیٛاکھ شان چھُ یہِ کہِ یِم تہِ صحابی شہید گٔے، جنگو کفارن سۭتۍ کٲفرو کٔرۍ کینٛہہ صحابی شہید۔ مگر سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ چھُ تِمو شہداہو منٛز، یُس تِمو کوٚر شہید، یِم پننِس پانس ونان ٲسۍ مسلمان، یِم اسلٲمی لباس، یِم مسلمان لباس۔ یِم مسلمان لباس، مگر ٲسۍ نہٕ مسلمان، یِم ٲسۍ خارجی، اسلام نِش بالکل خٲرج۔ اور یِہوٚے سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ چھُ سُہ شہدا، کینٛژن شہداہن ہٕنٛز بشارت دِژ رسول اللہ صلی اللہ علیہ وسلم برونٛٹھٕے، تِہنٛزِ زندگی اندر آو وننہٕ کہِ یِم گژھن شہید۔ تِمو منٛز چھُ سیدنا عثمان، سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ یُتھُے تِم تولد سپٕدۍ، سۭتی گٔے یہِ خبر تہِ مشہوٗر، یہِ ہسا یی میدانِ کربلاہس اندر شہید کرنہٕ۔ برونٛٹھٕے، یعنی تُہنٛدِس زینس سۭتۍ سۭتۍ آیہِ یہِ خبر تہِ مشہوٗر کرنہٕ۔ یِتھے پٲٹھۍ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ تِمن شہداہن منٛز اکھ شہدا۔ اکہِ دۄہ چھُ رسول اللہ صلی اللہ علیہ وسلم اُحدس پٮ۪ٹھ تشریف نِوان۔ سۭتۍ چھُس سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ، حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، حضرت سیدنا عثمان غنی۔ ترٛےٚ یار چھِ رسول کریم صلی اللہ علیہ وسلم سۭتۍ تہٕ کھٔتۍ کتھ پٮ۪ٹھ؟ کوہ اُحدس پٮ۪ٹھ۔ یعنی کوہ اُحدس پٮ۪ٹھ تشریف نیوٗکھ، امہِ کوہ اُحدن، أمۍ انوکھ خوشی۔ اتھ خوشی منٛز نژیو، أمۍ نژنوو پنُن پان۔ کٔمۍ؟ کوہ اُحد نژیو۔ أمِس آو وجد، أمِس آیہِ حرکت۔ یہِ چھِ بخاری مسلمٕچ روایت۔ أمِس آیہِ حرکت۔ فرمان رسول اللہ صلی اللہ علیہ وسلم ترٛوو پنُن پاے مبارک زورس کوہ اُحدس پٮ۪ٹھ۔ دیُتہس دِلاس، اے کوہ اُحد، قرار کر، چھے نا پتہ؟ ژےٚ پٮ۪ٹھ چھُ اکھ نبی سوار، ژےٚ پٮ۪ٹھ چھُ اکھ صدیق سوار، بیٚیہِ چھِ ژےٚ پٮ۪ٹھ زٕ شہدا، زٕ شہید، یِم پننِس وقتس منٛز شہدا، شہید گژھن۔ ژےٚ پٮ۪ٹھ چھِ زٕ شہدا۔ وُنہِ چھِ شہید گژھنٕے۔ ژےٚ پٮ۪ٹھ چھُ اکھ نبی سوار، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک۔ نبی صٲبنِس نبی آسنس منٛز اوس نہٕ شک کٕہٕنۍ۔ اور صدیق اکبر، أمِس تہِ اوس زندگی اندرٕے خطاب میون صدیق۔ مگر شہدا، یہِ چھُ سُہ خطاب، یہِ چھُنہٕ تیُتھ کال کٲنٛسے پتہ کُس گژھِ شہید، یوٚت کال نہٕ شہید گژھِ۔ ما چھُ کٲنٛسہِ پتہ؟ یوٚت کال نہٕ شہید گژھِ، یوٚت کال چھُنہٕ کٲنٛسے پتہ یہِ کَمہِ موتہٕ سۭتۍ کرِ انتقال، یہِ کَمہِ موتہٕ سۭتۍ کرِ وصال۔ مگر رسول اللہ صلی اللہ علیہ وسلم چھُ برونٛٹھٕے فرماوان، پننِسٕے دورِ مبارکس منٛز فرماوان کہِ اے کوہ اُحد، ژےٚ پٮ۪ٹھ چھُ اکھ نبی صلی اللہ علیہ وسلم، ژےٚ پٮ۪ٹھ چھُ اکھ صدیق رضی اللہ تعالیٰ عنہ، ژےٚ پٮ۪ٹھ چھِ زٕ شہید قرار۔ اور بیٚیہِ تہِ چھِ کۭژاہ روایت، یِمو سۭتۍ ثٲبت چھُ سپدان کہِ برونٛٹھٕے دِژ بشارت، شہید گژھنٕچ بشارت رسول اللہ صلی اللہ علیہ وسلم سیدنا فاروق اعظم رضی اللہ عنہ، حضرت سیدنا عثمان غنی۔ اور اتہِ چھُ کوتاہ علم، کمہِ شانُک علم اوس عطا کوٚرمُت ربِ کائناتن پننِس محبوب جناب محمد۔ تہٕ معزز سامعین، یُس سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد عمارت چھُ۔ کیٛازِ ٹایم چھُ واریاہ کم، نتہٕ کرٕ ہا بہٕ کوٗشِش گۄڈٕ أمۍ سٕنٛز فضائل بیان کرٕنۍ اور تَمہِ پتہٕ کرٕ ہا أسۍ شہادتُک واقعہ بیان۔ مگر کوٗشِش کرو وۄنۍ أکسٕے خطبس اندر کنکلوڈ کرنٕچ۔ ییٚمہِ ساتہٕ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد دورِ مبارک آو، خارج نِش کینٛہہ، مگر یِمو ہیوٚک نہٕ کلہٕ نوٚن کٔرِتھ سیدنا فاروق اعظم سٕنٛدِس دورس اندر کینٛہہ۔ وقتہٕ وقتہٕ روٗدۍ یِمن خارجن ہُنٛد ذِکر کران۔ مگر یِمو اَکہِ جماعتٕچ تشکیل دِژٕے سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد دورِ مبارک۔ یِمو کوٚڑ نہٕ پنُن پان نوٚنُے زانٛہہ۔ مگر ییٚلہِ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد دورِ مبارک آو، فتوحات سپٕدۍ، اسلامس سپٕز ترقی حٲصِل، واریاہ مُلک سپٕدۍ فتح، واریاہ شہر سپٕدۍ فتح، یِم امہِ وقتٕکۍ سپر پاور ٲسۍ۔ مسلمانن، یِمن نہٕ اَکہِ وقتہٕ یوٗت تہِ میسر ٲسۍ، یِمن ہیوٚتُن گُزار بنُن۔ یِمن ہیوٚتُن گُزار بنُن۔ اور أتھۍ دورس منٛز درٛاو، یُس امہِ ساتہٕ یِم خارجی ٲسۍ، یِمن ہُنٛد امیر اوس امہِ ساتہٕ، یِمن ہُنٛد زیُٹھ اوس امہِ ساتہٕ، تٔمِس ٲسۍ ونان عبداللہ بن سبا۔ کیٛاہ ٲسۍ ونان؟ عبداللہ بن سبا۔ بس یِہوٚے زیُٹھ یِمن خارجی، ییٚمہِ ساتہٕ یِمن اکھ زیُٹھ اکھ میوٗل اور یِمن باسے پنٕنۍ جماعت کامیاب جماعت۔ یِم ٲسۍ یہِ نعرٕ ہٮ۪تھ، یِم ٲسۍ دپان پننِس پانس شیعانِ علی۔ کیٛاہ ٲسۍ ونان؟ شیعانِ علی ٲسۍ یِمو پننِس پانس ناو تھوٚومُت۔ شیعہ چھِ ونان جمع، یعنی یِم ٲسۍ پننِس پانس ونان علی سٕنٛز جماعت۔ کیٛاہ ٲسۍ ونان؟ تہِ تتہِ تِمو پانے۔ یِم کم ٲسۍ؟ ٹھیٖک چھا؟ یِم ٲسۍ پننِس پانس ونان محب اہل بیت۔ یِم ٲسۍ پننِس پانس ونان، أسۍ چھِ محبت کران علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم۔ مگر میانیو عزیزو، یُس یہِ دعویٰ کران ٲسۍ، اور وٕنکیٚنس تہِ اگر کانٛہہ شخص آسہِ، یُس پننِس پانس منسوب آسہِ کران علی المرتضیٰ سۭتۍ، نعرہ آسہِ دِوان، اور باقین صحابن مٔشرایہِ۔ یہِ تہِ چھُنہٕ حق، یہِ تہِ چھُنہٕ حق، یہِ تہِ چھُنہٕ حق، یہِ تہِ چھُنہٕ حق۔ اور کانٛہہ شخص آسہِ صحابین ہٕنٛز نعرٕ دِوان، اہل بیتن آسہِ مٔشراوان، یِم تہِ چھِنہٕ حقس پٮ۪ٹھ۔ اتھ منٛز چھُ اعتدال، اعتدالس پٮ۪ٹھ آسہِ یِہوٚے چھُ حقس پٮ۪ٹھ۔ اور سُہ اعتدالس پٮ۪ٹھ چھِ اَکٕے جماعت روٗزمٕژ 1400 ؤرین ہٕنٛز، یُس أسۍ تاریخ علم وٕچھو۔ اَکٕے جماعت چھِ اعتدالس پٮ۪ٹھ روٗزمٕژ، سۄ گٔے اہل سنت والجماعت۔ یِمو اہل بیتن تہِ پنُن مقام دیُت، یِمو صحابن تہِ پنُن مقام۔ صحابن چھُ پنُن مقام۔ تَمہِ سۭتۍ، صحابن ہٕنٛز تعریف کرنہٕ سۭتۍ گژھِ نہٕ صحابن ہٕنٛز شان، صحابن ہٕنٛز تعریف کرنہٕ سۭتۍ گژھِ نہٕ اہل بیتن ہٕنٛز شانس منٛز کمی گژھٕنۍ۔ اور ییٚلہِ وۄنۍ اہل بیتن ہٕنٛز تعریف گژھو کران، تیٚلہِ گژھن أسۍ صحابی کینٛہہ۔ کانٛہہ شخص، کانٛہہ جماعت چھِ کران اہل بیتن ہٕنٛز تعریف، مگر دِلس منٛز چھُ بغض صحابہ۔ صحابن ہُنٛد بغض، صحابن ہُنٛد حسد۔ توے چھُ وٕنکیٚنس تہِ، ییٚلہِ راتھ اوس سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد بارس، رات کِس تاریکس پٮ۪ٹھ شہید گٔمٕتۍ۔ مگر اکھ جماعت، تِم ٲسۍ راتھ عیٖد مناوان۔ تِموٕے کوٚر سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ شہید، یِم پننِس پانس ٲسۍ ونان، نسا خلافت حقدار چھُنہٕ عثمان غنی، خلافت حقدار چھُ سیدنا علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم۔ اور تِمے چھِ تِم، یِم ابوبکر صدیقس سۭتۍ، صدیق سٕنٛدِس شانس اندر گُستٲخی کران چھِ۔ دپان، نہ، صدیق اکبرس تہِ اوس نہٕ خلافتُک حق۔ تِم تہِ ٲسۍ نہٕ خلافتٕکۍ حقدار۔ اصلی ٲسۍ خلافتٕکۍ حقدار سیدنا علی کرم اللہ تعالیٰ وجہہ الکریم۔ اور نہ چھِ تِم سیدنا ابو بکر صدیق سٕنٛدِ خلافتٕچ قٲیِل، تِم سۄ برحق مانان، تہٕ نہ چھِ سیدنا فاروق اعظم سٕنٛز خلافت برحق مانان، نہ چھِ سیدنا عثمان غنی سٕنٛز خلافت برحق مانان۔ دپان، نہ، گۄڈٕنیُک خلیفہٕ، گۄڈٕنیُک خلافتُک حقدار اوس سیدنا علی کرم اللہ تعالیٰ وجہہ۔ اور ییٚلہِ یِم یِہوٚے اہل یِمو کٔرۍ پانس سۭتۍ کینٛہہ لوٗکھ جمع۔ اہل سنت والجماعت تہِ چھِ یہِ حدیث مانان، یُس غدیر کِس مقامس پٮ۪ٹھ اعلان کوٚر جناب محمد عربی۔ اور یہِ چھُنہٕ غدیر کِس مقامس پٮ۪ٹھ یوت کینٛہہ، بلکہ یہِ چھُ امہِ برونٛہہ تہِ بیان کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم شانِ علی یس متعلق۔ من كنت مولاه فعلي مولاه۔ ییٚمۍ سُنٛد مولا بہٕ چھُس، تٔمۍ سُنٛد چھُ مولا حضرت علی کرم اللہ تعالیٰ وجہہ۔ گۄڈٕنیتھ چھُ اَتھ پٮ۪ٹھ ایمان اہل سنت والجماعت۔ مگر أسۍ چھِ اَتہِ دعوس پٮ۪ٹھ۔ یعنی تمہِ آیہِ علی سٕنٛز محبت تھاوُن کہِ صحابہ مُشکاوُن اور صحابن محبت تمہِ آیہِ تھاوُن اہل بیت علی المرتضیٰ مُشکاوُن۔ یہِ کٕہٕنٛدِس حقس منٛز چھُ اہل سنت والجماعت۔ اکھ جماعت گٔے صحابن کُنُے یوت۔ تُہۍ وٕچھِو اکھ جماعت، کینٛہہ جماعت چھِ وٕنکیٚنس تہِ تِم مناوان ہر ابو بکر صدیق سٕنٛدِس ناوس پٮ۪ٹھ مناوان، سیدنا عثمان غنی سٕنٛدِس ناوس پٮ۪ٹھ مناوان، سیدنا فاروق اعظم رضی اللہ عنہ سٕنٛدِس ناوس پٮ۪ٹھ مناوان، امیر معاویہ سٕنٛدِس ناوس پٮ۪ٹھ مناوان۔ مگر تِہنٛز کٕہٕنۍ کانفرنس چھنہٕ سۄ یتھ ناو آسہِ کٲنٛسہِ اہلِ بیت۔ سۄ تہِ چھِ اکھ جماعت۔ اور کینٛہہ جماعت چھِ تِم، ییٚمیُک أسۍ اوٚتام تذکرٕ کران ٲسۍ۔ تِہنٛز ہر کانٛہہ محفل تتھ چھُ آسان اہلِ بیتن ہُنٛدُے یوت ناو۔ علی المرتضیٰ سُنٛدُے یوت ناو مبارک۔ مگر صحابن ہُنٛد ذکر چھُنہٕ تتہِ آسان۔ مگر ماشاء اللہ، أسۍ کرو شُکر خۄدایس۔ بندۂ پروردگارم، امت احمد۔ یہِ کٕہٕنٛدِس حقس منٛز؟ اہل سنت والجماعت۔ بندۂ پروردگار، امت احمد، دوست دارِ چار یار، تابع۔ یہِ کٕہٕنٛد امام؟ اہل سنت۔ أسۍ چھِ دوست تھاوان چار یار، ژورن یار۔ تابع اولاد علی۔ پنُن پان چھُ تابع بناوان حضرت علی کرم اللہ تعالیٰ وجہہ سٕنٛدِ اولادن، یعنی اہلِ بیت رسول۔ تِہنٛدِس دربارس اندر چھُ آسان سرخم۔ تہٕ بہرحال میانیو عزیزو، ییٚمہِ ساتہٕ یہِ عبداللہ بن سبا تہٕ سٕنٛز جماعت ٲس، یِہُنٛد بُنیٲدی عقیدٕ کیٛاہ اوس گۄڈٕنیُک؟ یِم ٲسۍ خلافت برحق مانان، یِم ٲسۍ نہٕ کٲنٛسہِ ہٕنٛز خلافت صحیح خلافت مانان۔ دَپان نہ، گۄڈٕنیُک خلیفہ، گۄڈٕنیُک خلافتُک حقدار چھُ حضرت علی کرم۔ مگر ییٚلہِ أسۍ تاریخ، یُس خلافتُک بورڈ اوس آمُت تَمہِ ساتہٕ تشکیٖل دِنہٕ، تَمہِ ساتہٕ اوس نہٕ ووٹ ترٛاوان کینٛہہ خلیفہ بناونہٕ، بلکہ اوس تمام لوٗکو صحابو چُنمٕژ اکھ باڈی اکھ، تشکیٖل دِژمٕژ باڈی اکھ، خلافت بورڈ بناونہٕ۔ اور یِہوٚے خلافت بورڈ اوس تشکیٖل، یِہوٚے ٲسۍ مقرر کران کہِ خلیفہ کُس گژھِ آسُن۔ اور اَمہِ خلافت بورڈُک اکھ بُنیٲدی رُکُن اکھ اوس سیدنا علی کرم اللہ تعالیٰ وجہہ۔ یعنی یِم تہِ خلیفہ مقرر کرنہٕ آے، تِمن اوس ووٹ ترٛاوان سیدنا علی کرم اللہ۔ اللہ اکبر کبیرا۔ میانیو عزیزو، فرماوان ییٚلہِ یِمو یہِ پنٕنۍ کافرانہ تحریٖک تُج، ییٚلہِ یِمو یہِ پنٕنۍ جابرانہ تحریٖک تُج، سونٛچ چھُ کُفر، تعلیٖم چھُ کُفرٕچ، مگر کتھ لباسس منٛز؟ مُسلمان لباسس منٛز۔ تِکیازِ ابو جہل ہیٚکہِ ہا نہٕ پننِس روٗپس منٛز آو یِتھ، کُفر ہیٚکہِ ہا نہٕ پننِس روٗپس منٛز یِتھ۔ کُفرس اوس یہِ درار ترٛاوُن مُسلمانن ہٕنٛدٮ۪ن صفن منٛز وٕنکیٚنس یِتھ پٲٹھۍ کُفر چھُ درار ترٛاوان مُسلمان صفن منٛز۔ مگر شکل کٔرٕن بدل اختیار، شکل کٔرٕن کُفرٕچ شکل کٔرٕن اختیار، وضع کتھ چھِ مُسلمانن ہٕنٛز۔ شکل چھِ مُسلمانن ہٕنٛز، دٲڑ چھِ مُسلمان سٕنٛز، جُبہٕ چھُ مُسلمان سُنٛد، وقتس پٮ۪ٹھ عمامہٕ تہِ لاگان، مگر سُہ چھُ مُسلمان سُنٛدُے، وضع قطع مُسلمان سٕنٛز، مگر سونٛچ کُفرُک، تعلیٖم کُفرٕچ۔ یُس اہلِ بیتن الگ کرِ صحابن نِش، صحابن الگ کرِ اہلِ بیتن نِش، یہِ چھُ کُفرٕچ سونٛچ۔ یہِ ما چھُ اسلام؟ اللہ اکبر کبیرا۔ فرماوان، ییٚلہِ یِمو یہِ کُفرٕچ تاریخ، کُفرٕچ تحریک تُج۔ اور یہِ تُجُکھ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ تبلیغ کران اوس مسجد نبیَس اندر، ییٚلہِ تبلیغ ٲسۍ کران، قومس ٲسۍ خطاب کران، مگر یِمو کوٚر گۄڈٕنِچ چال یِہٕنٛز۔ کافرانہ چال۔ یِمن ٲسۍ کم کینٛہہ نفر ٲسۍ، مگر یِم بیٖٹھۍ چھٔکرٲوِتھ۔ یِم بیٖٹھۍ نہٕ أکسٕے جایہِ، یِم بیٖٹھۍ چھٔکرٲوِتھ۔ أکۍ شخصن تُج آواز، اَسہِ نہ حظ چھُنہٕ چون خطابٕے منظوٗر۔ اَسہِ نہ حظ چھُنہٕ چٲنۍ خلافت منظوٗر۔ اَسہِ نہ حظ چھُنہٕ چون تبلیغٕے منظوٗر۔ ییٚلہِ أکۍ تُج، اَتھ سۭتۍ گٔے تمام صفو منٛز نفر کھڑا۔ یِم چھِنہ چھٔکرِتھ۔ مثلاً اگر 10 نفر یا 20 نفر یِم چھِ أکسٕے جایہِ، اگر أکسٕے جایہِ، فتنہٕ کتہِ؟ اکے صف منٛز ٲسۍ۔ اور لُکن ترِ فکرِ کہِ أکسٕے جایہِ چھِ کینٛہہ نفر چھِ، گِنی چُنی نفر۔ یِم اَتھِ۔ مگر ییٚلہِ مسجد نبیَس اندر پھُلِتھ روٗدۍ، دپان، اکٕے آواز گٔے۔ یک بار، یک بار، اِکوَٹہٕ ٲس یہِ آواز۔ سیدنا عثمان غنی رضی اللہ عنہ۔ اَمہِ سۭتۍ باسیو باقین لوٗکن کہِ شاید چھِ سٲرٕے مسجد یِمن خلاف۔ وٕنکیٚنس یۄس کافرانہ چال چھِ یِوان کرنہٕ، ییٚلہِ کٲنٛسہِ فتنہٕ چھُ تُلُن آسان، یِم چھِنہٕ أکسٕے جایہِ روزان، یِم چھِ ہر کُنہِ جایہِ واتان۔ یِم چھِ گرٕ گرٕ واتان، یِم چھِ گلی گلی واتان، یِم چھِ مسجد مسجد واتان۔ یِمن چھُنہٕ مقصد آسان کانٛہہ، یِمن چھُ مقصد آسان درا۔ متفق اگر مسلمان کُنہِ مسلس منٛز چھِ گٔمٕتۍ، اگر متفق مسلمان چھِ گٔمٕتۍ کُنہِ مسلس منٛز، مثلاً یہِ گام چھُ کُنہِ مسلس منٛز متفق، دلائلو سۭتۍ چھُ ثٲبت، مگر اتھ دِنہٕ سیوٚد بیٚہنہٕ، نفر کرن کٲنٛسہِ کھڑا، ییٚمہِ سۭتۍ مٲلِس تھاوان نیٚچوۍ سُنٛد، نیٚچوِس تھاوان مٲلۍ سُنٛد۔ یہِ کٕہٕنٛز چال چھِ گۄڈٕ؟ عبداللہ بن سبا، عبداللہ بن سبا۔ یۄس تاریخ گۄڈٕ تُلناو، أمۍ کوٚت درس کوٚر؟ أمۍ کیٛاہ ووٚن پننٮ۪ن یِمن فالوورن؟ دوٚپنس، تُہۍ مہٕ رُکِو أکسٕے جایہِ، روٗزِو۔ ییٚلہِ ییٚمہِ دۄہ نا یہِ دوٚیِم دۄہ کوٚر مُقرر، یتھ جُمعہس پٮ۪ٹھ یہِ آواز خلاف تُج سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ أمۍ گۄڈٕنیتھ یۄس یِمو میٖٹِنٛگ بُلٲو، اَتھ میٖٹِنٛگ منٛز آو یِمن درس دِنہٕ کہِ تُہۍ روٗزِو مسجد منٛز چھٔکرِتھ۔ 10 صفن منٛز روٗزِو 10 نفر۔ 20 صفن منٛز روٗزِو 20 نفر۔ ییٚلہِ ہا اکھ تُلہِ آواز، تَمہِ ساتہٕ گژھن سٲری آواز، اَمہِ سۭتۍ ہا باسہِ سٲرٕے مسجد چھِ گٔمٕژ کٔمِس خلاف؟ رضی اللہ عنہ۔ یہِ گٔے گۄڈٕنِچ چال۔ دوٚیِم چال۔ ییٚلہِ اچانک یِم لوٗکھ گٔے کھڑا، ییٚلہِ اچانک اَکٕے آواز بنے یِمن کینٛژن نفرن ہٕنٛز، اور یہِ باسیو سٲرٕے مسجد چھِ خلاف، شاید سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ اَمہِ پتہٕ چھُ بدبخت یِوان۔ بدبخت۔ اَمہِ ساتہٕ چھُ آسان اَتھ حالس منٛز سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ یہِ چھُ آسان خطبہٕ فرماوان یتھ ممبرس پٮ۪ٹھ، تتھ ممبرس پٮ۪ٹھ، یتھ ممبرس پٮ۪ٹھ خطبہٕ فرماوان ٲسۍ محمد۔ اور یِہوٚے عصایہِ مبارک اوس سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛدِ دستہِ پاکس۔ اور تاریخ چھِ لیکھان، یہِ چھُ سُے عصایہِ مبارک یُس پننٮ۪ن دستہِ مبارکس منٛز اوسمُت اوس رسولِ خدا۔ یِہوٚے عصایہِ مبارک اوس پننٮ۪ن دستہِ مبارکن منٛز روٚٹمُت سیدنا صدیق اکبر رضی اللہ تعالیٰ، اور یِہوٚے اوس پننٮ۪ن دستہِ مبارکن منٛز سیدنا فاروق اعظم۔ اور یِہوٚے چھُ از سیدنا عثمان غنی رضی اللہ عنہ۔ تبرک۔ یہِ چھُ تبرک۔ سُہ عصایہِ مبارک یُس پانس سۭتۍ روٚٹ جناب امام۔ ییٚمہِ ساتہٕ یہِ ظٲلِم، أمۍ دِژ گۄڈٕ أتھۍ تھپھ تُلُن، پھُٹرووُن پننِس کوٹھِس۔ گوٚو دوٚیِم پہچان چھِ یِم چھِنہٕ یِمن چیٖزن قدر کران۔ یِمن قدر کرن وٲلۍ کم چھِ؟ اہل سنت۔ خارجی چھِ یِمن کران قدر۔ خارجی ونان یہِ گٔے عام لوٗکھ۔ اتھ کُس عزت چھُ؟ مگر فرماوان ییٚمہِ ساتہٕ کہِ أمِس چھِ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ پاک منٛز، أمۍ بدبختن أمِس آو نہٕ بوزنَے، أمِس آو نہٕ اَتھِ یہِ کیٛاہ، اَتھ کیٛاہ مقام چھُ۔ صحابی ٲسۍ تبرک کران تُلان تہٕ پننٮ۪ن چشمن متھان، مگر أمۍ بدبختن تُج یہِ عصاے مبارک، أمۍ پھُٹرو پننِس ناپاک کوٹھِس۔ اور امہِ پتہٕ چھِ حضرت علامہ، ییٚلہِ ہسا یہِ پھُٹراونہٕ پتہٕ آو اور أمِس لوٚگ زخم امہِ ساتہٕ۔ اور یہِ زخم گوٚو بڑان، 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 بڑان گوٚو یہِ زخم، اتھ بنیو ناسور۔ اور ناسور گوٚو بڑان، تمام طبیب، تمام حکیم آیہِ بُلاونہٕ اَمہِ کہِ علاج خٲطرٕ، ٲخرس پٮ۪ٹھ آیہِ یہِ زنٛگ ژٹنہٕ۔ ادٕ کیٛاہ گژھِ؟ یُس بے ادب آسہِ بارگاہ رسالت، یُس بے ادب گژھِ تبرکاتن ہُنٛد، یِم تبرکات ثٲبت آسن، یِم تبرکات استعمال کٔرمٕتۍ آسن رسول خدا۔ یُس اتھ کُنہِ بُرٕ نظرِ وٕچھِ، اتھ مُتعلق بُرٕ سونٛچہِ، یا اتھ سۭتۍ بُرٕ کرِ، تٔمِس چھَڑِ نہٕ نہ ییٚتہِ اللہ تعالیٰ، نہ وَتہِ۔ تہٕ بہرحال میانیو، دوٚیِم پہچان چھِ یہِ زِ یِم چھِنہٕ یِمن تبرکاتن قدر کران، یِم تبرکات پتھ کُن ترٲوۍ رسول اللہ۔ صحابن ہُنٛد کیٛاہ اوس طریٖقہٕ؟ نبی پاک صلی اللہ علیہ وسلم دُنیا، بظاہر دُنیا ترٛاونہٕ پتہٕ روٚٹ صدیق اکبر۔ تٔمۍ سُنٛد دُنیا ترٛاونہٕ پتہٕ بظاہر روٚٹ کٔمۍ؟ فاروق اعظم رضی اللہ عنہ۔ اور عثمان غنیَن تہِ ترٛوو نہٕ۔ گوٚو صحابیو کٔر جاے چشمن منٛز، مگر خارجیَن گوٚو نہٕ برداشت۔ فرماوان، اتھ دوران سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ پٮ۪ٹھ آیہِ یِم تمہِ آیہِ حملہٕ کرنہٕ، ییٚمہِ سۭتۍ بے ہوش گٔے سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ پتہٕ اتھ بے ہوشی آیہِ تُلنہٕ، آیہِ واتناونہٕ پننِس دولت خانس اندر۔ فرماو، ییٚلہِ یِمن ہوش آو، ییٚلہِ ہوش آو، گۄڈٕنِچ کتھ کیٛاہ کٔر؟ مےٚ کُن تھٲیِو خیال، اتھ گژھِ بیٛاکھ جملہٕ، کیٛازِ آز گژھِ نہٕ کمپلیٖٹ کینٛہہ، ٹایم ووت۔ گۄڈٕنِچ کتھ کیٛاہ کٔر أمۍ پننِس دولت خانس منٛز وٲتِتھ؟ یِم صحابو تُلۍ بے ہوشی ہٕنٛدِس حالتس اندر۔ أمۍ فرموو پننٮ۪ن یِمن یارن، فرموو، "اے صحابہ، مےٚ ؤنۍتو، مدیٖنٕکۍ لُکھ چھا ٹھیٖک؟" سبحان اللہ، مدیٖنس کۭژاہ درجہ۔ پننہِ پانُک نہٕ غم۔ بظٲہِر وجوٗدِ مبارکس منٛز کیٛاہ آو کرنہٕ؟ زخمی آیہِ کرنہٕ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ مگر اَمیُک نہٕ غم۔ نہ، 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 نہ۔ اے میانیو صحابو، مےٚ ؤنۍتو مدیٖنہٕ کٮ۪ن لُکن ہُنٛد حال کیٛاہ چھُ؟ تِکیٛازِ یِم آسن مےٚ نِش ہمساے، یِمن نہ گژھِ نہٕ تکلیف واتُن۔ سبحان اللہ۔ ییٚمِس نبی صٲبنٮ۪ن ہمساین ہُنٛد، تٔمِس کوتاہ آسہِ نبی صٲب نزدیٖک؟ اللہ۔ تہٕ بہرحال میانیو عزیٖزو، امہِ پتن کم کم ظلم آیہِ کرنہٕ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سۭتۍ۔ انشاءاللہ الرحمن ٹایم ووت، انشاءاللہ اتھ کرو بیاکھ کتاب، انشاءاللہ بیٚیِس خطبس اندر کرو أسۍ کمپلیٖٹ کرنٕچ کوٗشش انشاءاللہ۔ تہٕ اللہ تعالیٰ بوٗزِن، اسہِ کٔرِن سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ مدحن شٲمِل۔ یا اللہ، از کر سانٮ۪ن گۄنہن، یا اللہ، از کر ییٚمہِ جماعت کٮ۪ن گۄنہن، یا اللہ، از کر تہٕ سیدنا عثمان غنی سٕنٛدِ مدح خوانن منٛز شٲمِل۔ یا اللہ، اسہِ بناو نبی صٲبٕنۍ مدح، اسہِ بناو تہٕ تمام صحابن ہٕنٛدۍ مدح۔ یا اللہ، أسۍ چھِ اَتھ کَتھِ پٮ۪ٹھ شُکُر کران، تِکیٛازِ اَمہِ کھۄتہٕ بوٚڑ شُکرُے چھُنہٕ کانٛہہ کہِ اللہ تعالیٰ ہن بنٲے أسۍ مُسلمان، مُسلمان بنٲیِتھ سٲنِس حصس منٛز تھٲوٕن صحابن ہٕنٛدۍ تہِ تعریٖف، اہلِ بیت۔ ٹھیٖک چھا؟ اور یِہوٚے چھُ تِکیٛازِ صحابن پنُن مقام، اہلِ بیت پنُن مقام۔ ٹھیٖک چھا؟ یِہوٚے چھُ حق۔ اور أتھۍ کٔرۍزیو مضبوٗطی سان تھاو۔ یِہوٚے چھُ سُہ رز یس پتھ کُن ترٛوو رسول اللہ صلی اللہ علیہ وسلم۔ اور اتھ رزِ یُس پزِ گۄڈٕ مضبوٗطی سان تھپھ کرِ نا، یِہوٚے گٔے اہلِ سُنت والجماعت۔ اہلِ سُنت کیٛاہ چھِ أسۍ پننِس پانس ونان؟ بس اکھ کتھ کرو۔ اکھ چھِ أسۍ نبی صٲبنٮ۪ن سُنتن ہٕنٛدۍ پیروکار۔ ٹھیٖک چھا؟ والجماعت۔ جماعت گٔے صحابن ہٕنٛز جماعت۔ اور یہِ فرموو رسول اللہ، فرمووُکھ، "علیکم بسنتی۔" تِکیٛازِ کانٛہہ تہِ جماعت یۄس چھےٚ، ٹرم گژھِ نہٕ گۄڈٕ آسٕنۍ اِسلامس منٛز۔ یہِ گژھِ نہٕ کانٛہہ ٹرم تہِ آسُن۔ اگر بہٕ پننِس پانس ونان اہل سنت والجماعت، یہِ چھا کُنہِ کانٛہہ ٹرما چھا اسلامس منٛز؟ اگر واقعی کانٛہہ ٹرم آسہِ، تیٚلہِ چھُس بہٕ حقس۔ اور بہٕ چھُس تۄہہِ دعویٰ سان یہِ کتھ ونان، ییٚمِس نِش یہِ کتھ واتہِ۔ بہٕ چھُس دعویٰ سان یہِ کتھ ونان، دعویٰ سان یہِ کتھ ونان، دعویٰ سان یہِ کتھ ونان۔ اہل سنت والجماعت یۄس چھِ سۄ جماعت، ییٚمِچ ٹرم میلان چھےٚ، از فرمانہِ محمد رسول اللہ۔ تِکیٛازِ فرمو رسول اللہ، "علیکم بسنتی۔" اکھ اکھ کٔرۍزیو میٲنِس سنتس تھپھ۔ اکھ رٔٹۍزیو میون سنت، اکھ رٔٹۍزیو۔ وسنت خلفاء راشدین المہدیین۔ بیٚیہِ رٔٹۍزیو میانٮ۪ن خلفاء راشدین ہُنٛد سنت۔ بیٚیہِ رٔٹۍزیو میانٮ۪ن باقی صحابن ہُنٛد طریٖقہٕ۔ اور ییٚلہِ بہٕ پننِس پانس ونان چھُس اہل سنت والجماعت، گوٚو گۄڈٕنیُک کیٛاہ؟ علیکم بسنتی۔ یِم سنتن مانن تِم بنے اہل سنت۔ کیٛاہ بنے؟ امہِ پتہٕ فرموو سۭتی، وسنت خلفاء راشدین مہدیین، بیٚیہِ رٔٹۍزیو میانٮ۪ن صحابن ہُنٛد سنت۔ اور یِمو صحابن ہُنٛد سنت، تِم بنے، سۄ گٔے صحابن ہٕنٛز جماعت، گٔے نا؟ صحابن ہٕنٛز جماعت۔ علیکم بسنتی، گٔے اہل سنت والجماعت، یِم صحابن تہِ مانن۔ اور وہ اسلام، یۄس یہِ اہل سنت والجماعت ناو، یہِ ٹرم چھُ، یہِ ٹرم اسلام۔ یہِ چھُنہٕ ٹرم ورٲے، یہِ چھُنہٕ بے بنیاد کینٛہہ۔ بے بنیاد ہٮ۪کن باقٕے جماعت۔ تِمن ہیٚکہِ نہٕ ناو ٲسِتھ۔ مگر اہل سنت والجماعت سُنٛد ناو۔ فرمووُکھ، اکھ رٔٹۍزیو میون طریٖقہٕ، بٔنۍزیو اہل سنت والجماعت، بیٚیہِ مٲنۍزیو میٲنۍ صحابی، تِم گٔے، سۄ گٔے جماعت، سۄ گٔے صحابن ہٕنٛز جماعت۔ لہذا ہر ساتہٕ گژھِ فخر سان ونُن کہِ أسۍ چھِ اہل سنت والجماعت۔ خدایا، از کر سانٮ۪ن گۄناہن ہُنٛد، از کر سانٮ۪ن عٲبن، از کر سانٮ۪ن حالن ہُنٛد۔ یا اللہ، از یِم یتھ جماعتس اندر بیمار تِمن شفا، حاضر بیمارن شفا۔ یا اللہ، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، یِم سانٮ۪ن گرن منٛز بیمار، یا اللہ، تِمن شفا۔ یا اللہ، یِم دربستر بیمار، یا اللہ، تِمن شفا۔ یا اللہ، یِم بیمار دُنیہکیو طبیبو حکیمو ترٲومٕتۍ، لا علاج دِتمٕتۍ قرار۔ یا اللہ، ژٕ چھُکھ طبیبن ہُنٛد طبیب، لا علاج بیمارن شفا۔ از اوٚن اَسہِ سیدنا عثمان غنی سُنٛد خوٗنِ مقدس۔ یا اللہ، از کر سانٮ۪ن عرضین، از کر سانٮ۪ن عمرن۔ آمین۔ وصلی اللہ تعالی علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔